اسلام علیکم دوستو بہٕ چھُس ویلکم کران تُہۍ سانہِ چینلہِ منٛز دوستو یتھ ویٖڈیوس منٛز کرو أسۍ أکِس لڑکی متعلق کتھ یۄس زن ڈانس کران چھِ مران دوستو امہِ برونٛٹھ تہِ آسہِ تۄہہِ ویٖڈیو اکھ وٕچھمُت یتھ منٛز اکھ لڑکہٕ چھُ مران مگر دوستو امی موٗجوٗب چھُس بہٕ رِکویسٹ کران مےٚ کرے امہِ برونٛٹھ تہِ اکھ میسیج اکھ دِژے مےٚ پننِس مطلب کشمیٖر کٮ۪ن لُکن پننٮ۪ن باین بیٚنٮ۪ن دِژے مےٚ اکھ میسیج اکھ کہِ یوٗتاہ نہٕ تیوٗتاہ دوستو اصل کٲم کٔرِو کیازکہِ کُنہِ تہِ ساتہٕ ہیٚکہِ موت یِتھ کیازکہِ تُہۍ چھو پیی کہِ یہِ مطلب موتس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ بروسہٕ ہیٚکہِ کُنہِ تہِ ٹایمہٕ کُنہِ تہِ ساتہٕ یِتھ چاہے سُہ کیازِ آسہِ نہٕ کانٛہہ تہِ اِنسان چاہے سُہ جِم مین کیازِ آسہِ نہٕ چاہے سُہ رسلِنٛگ آسہِ کران مطلب رسلر آسہِ یا بیٚیہِ تہِ کینٛہہ آسہِ مگر دوستو یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ موت یِتھ دوستو گۄڈٕ وٕچھِو تُہۍ ویٖڈیو کِلِپ امہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ دوستو تۄہہِ آسہِ ویٖڈیو کِلِپ وٕچھمٕژ یَتھ منٛز أکِس لٔڑکی ڈیتھ چھِ گژھان یہِ چھِ ڈانٕس آسان کران ڈانٕس کران چھِ أمۍ سٕنٛز ڈیتھ گژھان تہٕ دوستو تُہۍ ؤنِو پانے کہِ اگر کانٛہہ تہِ نفر مطلب مَرِ مطلب موت یہِ بُرٕ کٲم کران دوستو تُہۍ ؤنِو پانے کہِ سُہ کِتھ پٲٹھۍ دِی اللہ تعالیٰ ہَس برونٛٹھ کُن بوتھ دوستو تُہٕنٛز اوٚپیٖنِیَن کیٛاہ چھِ اَتھ بارَس منٛز تُہۍ ؤنِو مےٚ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز بیٚیہِ اگر نہٕ تُہۍ وٕنۍ چَنل سٲنۍ سَبسکرٛایب چھِ کٔرمٕژ مہربٲنی کٔرِتھ چَنل کٔرِو سَبسکرٛایب واریاہ یوٗزَر چھِ سانہِ چَنلہِ پٮ۪ٹھ یِوان مگر چَنلہِ چھِنہٕ سَبسکرٛایب کَرٕنۍ کینٛہہ مہربٲنی کٔرِتھ چَنل کٔرِو سَبسکرٛایب بٲیِس کٔرِو سَپوٹ تہٕ مِلو کُنہِ نٮ۪کٕسٹ ویٖڈیوَس منٛز اوٚتام خٲطرٕ تُہۍ تہِ خۄدایَس حوال بہٕ تہِ خۄدایَس حوالہٕ